سُلام، سُلام۔ مگر کوٗر۔ مدر قسم چھکہٕ۔ مےٚ اَن تہٕ چھُے۔ بہٕ ہا ژَٹَے یٔڈ پَنٕنۍ، مےٚ چھےٚ گاو رٲومٕژ۔ نا۔ 500 چھِکھ نا ٹھیٖک؟ ٹھیٖک۔ بہٕ سا۔ پانہٕ ماجہِ ماجہِ، اَسہِ کیٛاہ گوٚو؟ کیا پھول ہے ہم؟ آئیے آپ کا۔ تۄہہِ مُتعلِق سورُے رِپورٹ چھُ شامَس واتان۔ شِکس واتان چھِ آز کر کلر ٹیلی ویژن، کلر ٹیلی ویژن جوڑان۔ اِزمنس سٲنِس کیٛاہ چھُ؟ اکھ پونٛسہٕ تہِ آوے نہٕ۔ اگر نہٕ ژٕ تِمن پرٛژھکھ، أسۍ گژھوے نہٕ مہراز۔ آیا؟ تقدیٖرن دیُت نہٕ زانٛہہ ساتھ مےٚ۔ کورٮ۪ن نِش ٲسۍ نظر دِوان۔ بیٚیہِ دۄہ سِنِس برابری۔ جناب بامبریو۔ بھر دے میری جھولی۔ مےٚ چھُ باسان، مےٚ پیٚیہِ نوکری ترٛاوٕنۍ۔ پٮ۪ٹھ صنم تُلہِ تو نِقابا۔ میانہِ خۄدایا، کورِ مالٮ۪ن پٮ۪ٹھ کر رحم۔